نبی صٲبنیو جدو منٛز چھُ اکھ آسان، أمِس الیاس چھُ ناو۔ کیٛاہ؟ اکھ ونان مدرکہ، بیٛاکھ ونان الیاس، مگر دۄنوَے چھِ صحیح۔ دپان، ییٚلہِ ییٚلہِ بہٕ خانہ کعبس طواف اوسُس کران، ییٚلہِ ییٚلہِ بہٕ خانہ کعبس اوسُس، اہن حظ، ژٕ کیٛاہ اوسُکھ وٕچھان؟ دوٚپُن، بہٕ اوسُس اکہِ لٹہِ تلبیہ پران، لبیک اللہم لبیک۔ لبیک لا شریک لک لبیک۔ گوٚمُت چھا کانٛہہ کِنہٕ نہ؟ توتہِ گژھِ تلبیہ یاد۔ ان الحمد لک ول لا شریک۔ یا کٔرۍزیو یاد، از گٔژھۍ تہِ گرِ، یُتھُے گرٕ گٔژھِو گۄڈٕ پٔرۍزیو یِہوٚے، سٲری زٕ کٔرۍزیو یاد۔ دَپان، ییٚلہِ ییٚلہِ بہٕ تلبیہ اوسُس خانہ کعبس أنٛدۍ أنٛدۍ پھیران تہٕ پران، بہٕ بوزو مگر جواب بڑِ۔ اہن حظ، ژٕ کیٛاہ اوسُکھ بوزان؟ دوٚپُن، بہٕ اوسُس اَکے لٹہِ پران، مگر مےٚ منٛز اوس کُس تامَتھ یِہوٚے تلبیہ دۄیہِ دۄیہِ لٹہِ پران۔ مےٚ کوٚر پتہٕ معلوٗم، اما یہِ کُس؟ یہِ اوس نہٕ بدل کانٛہہ، یہِ اوس نوٗرِ مُبارک حضرت رسول اکرم۔ یِہوٚے لیکھان امام برزنجی، وسمع، مےٚ بوٗز، فی صلبہ النبی، أمِس اوس پُشتس منٛز حضرت رسول کائنات صلی اللہ علیہ وسلم۔ ذکر اللہ تعالیٰ ولبیٰ، یِہوٚے پُشتِ نازس منٛز نوٗرِ نبی اوس کران ذِکر۔ کمِچ؟ ولبیٰ، کمِچ؟ تلبیہ ہٕنٛز۔ یِہوٚے لبیک اللہم، مگر یاد کٔرۍزیو سٲری، ییٚتہِ کوٚروٕ وعدٕ۔ ابن مضر، ابن نزار، ابن معد، ابن عدنان وعظہ لکو ندمت فرائدہ بنان سنت السنیہ۔ رفع الی الخلیل ابراہیم امسک عنہ الشارع وابیٰ۔ وعدنان بلا ریب عند ذوی العلوم النسبیہ الی الذبیح اسماعیل نسبتہ ومنتہاہا فاعظم بہ من عقد تألقت کواکبہ الدریہ۔ وکیف لا والسید الاکرم بڑۍ پہن صلی اللہ واسطتہ المنتقیٰ۔ نوٗرِ مُبارک روٗد منتقل گژھان۔ یہِ کُنُے چھوا؟ یہِ ووت حضرت ابراہیم علیہ السلامس۔ کٔمِس؟ تُہۍ ما گٔے بور؟ کِنہٕ ژیر گوٚو؟ ییٚلہِ ابراہیم علیہ السلامس عطا گوٚو نوٗرِ مُبارک حضرت تاجدارِ کائنات علیہ السلام، 90 وُہٕرۍ دیُتُس خۄدایَن نیٚچوٗ۔ کٔژِ وُہٕرۍ؟ وۄنۍ یِن تۄہہِ منٛز کانٛہہ آسہِ بِہِتھ، تٔمۍ آسہِ 92 پوٚرمُت، 80 ہیوٚر تھٲیتو 96 تام، یُس ؤری تُہۍ ؤنِو۔ مگر بُجرس منٛز ییٚلہِ اولاد بنیو، کتھ منٛز؟ اولاد بنیو، دیہس کیازِ نہٕ رۄب؟ حضوٗرن ہٕنٛدِس نوٗرس اوس منتقل گژھُن۔ مگر ابراہیم علیہ السلام ونان، مےٚ دِتۍ خۄداین زٕ نیٚچوۍ، أکِس اوس اسماعیل ناو، بیٚیِس اوس اسحاق ناو۔ مولوٗد چھُنہ تۄہہِ بوٗزمُت؟ تیٚلہِ کٔرِو کتھا کتھا سۭتۍ۔ نتہٕ چھُ مےٚ گۄڈٕ پٮ۪ٹھَے وَنُن پَتہٕ استنجا کیٛاہ گوٚو، تَتھ منٛز کٔژ چھِ سۄنت، وضوَس منٛز کٔژ چھِ۔ أسۍ چھِنہٕ ڈائریکٹ مولوٗد پَران، تیٚلہِ روٗزِو تُہۍ تہِ بیدار۔ ابراہیم علیہ السلامس کٔژ نیٚچوۍ؟ اہن، یہِ گژھِ نا آسٕنۍ أکِس أکِس کاکہٕ کورِ کِس پتہ، أکِس أکِس۔ گۄڈٕنِکِس نیٚچوِس ناو اسماعیل علیہ السلام، دوٚیمِس نیٚچوِس ناو، مگر اسحاق علیہ السلامس دِژ اللہ تعالیٰ ہن بنی اسرائیلٕچ سردٲری۔ یعقوب تہِ آو اَمی منٛز، یوسف تہِ آو اَمی منٛز، باقٕے باقٕے پیغمبر تہِ آیہِ أہنٛدی مَرِ۔ مگر اسماعیلس گوٚنٛڈُکھ بوٚڑ دستار، أمِس دِتُکھ نوٗرِ نبی۔ بڑِ پایہِ وَن۔ یی چھُ امام برزنجی ونان، بہٕ کرٕ أتھۍ یوت ترجمہٕ، باقٕے ونہٕ نہٕ بہٕ کِہیٖنۍ۔ ییٚلہِ نوٗرِ نبی آو حضرت ابراہیم علیہ السلام سٕنٛدِ نوٗرٕ پٮ۪ٹھ منتقل کرنہٕ پُشتہٕ پٮ۪ٹھ، یہِ دِتُکھ اسماعیل علیہ السلامس۔ اوے چھِ علماء لیکھان، کتھ ۂٹِس وسہِ ہا سۄ شرٛاکھ، یتھ منٛز حضوٗرن ہُنٛد نوٗر اوس۔ عزیزو، اوے لیوٚکھ امام برزنجی علیہ رحمہ، مےٚ چھِ خراب، مےٚ چھَنہٕ ترٛیش چیٚنۍ، نہ چھُس بہٕ چٮ۪ونٕے۔ خبر مےٚ باسان یِمن آسہِ پتہٕ۔ بہٕ چھُس پرٲنی یوت بس۔ ترٛیش ویش زانہٕ نہٕ بہٕ چیٚنۍ۔ تُہۍ چھِوا یُکنُے؟ کُنہِ ساتہٕ اگر باسیو، نتہٕ اگر تُہۍ بیدار روٗزِو، مےٚ باسان بہٕ پرٕ امہِ بغٲرٕے۔ ابراہیم علیہ السلامس پتہٕ گوٚو نوٗر منتقل، یہِ ووت کٔمِس؟ حضرت اسماعیل علیہ السلامس۔ یُکنُے چھِوا؟ توتہِ کٔرِو وۄنۍ یی، اگر نہٕ اہن حظ چھُ تگان۔ صحیح کِنہٕ نہ؟ امہِ سۭتۍ روٗزِو بیدار۔ یُتھُے یہِ نوٗر اوت اوت ووت تہٕ یُتھُے نیوٗ ؤنِتھ یورٕ واپس وۄنۍ امام برزنجی علیہ رحمہ، تِکیازِ بہٕ بوزو جواب اتھ پٮ۪ٹھ بڑِ۔ عربی پرٕ بہٕ، بہٕ وَنہٕ کٲشُر تہِ۔ دوٚپُن، نسب تاصف العلیٰ بعلیٰ، یُتھ نسب نبیَس میلیو، یُتھ عالی شان نسب اوس نہٕ کٲنٛسی۔ اہن حظ، قلدتھا نجومھا الجوزا۔ دوٚپُن، دوٚپُن، یِتھ پٲٹھۍ راتھ کیُتھ تارک چھِ سٲرسٕے آسمانس سجاوان، یِتھے پٲٹھۍ چھُ نبی صٲبُن نسب سٲرسٕے کائناتس سجاوان۔ حبذا عقد سؤدد وفخار، أنت فيه اليتيمة الأسمى، وأكرم من نسب طهر الله تعالى من سفاح الجاهلية۔ اللہ تعالیٰ ہن کوٚر نبی کریمن ہُنٛد نسب نام ہر کُنہِ صفتہٕ نِش یُس تہِ امہِ حالہٕ عٲب آسہِ ہا، امہِ نِش کوٚر نسب نام خۄدایَن پاک۔ اوے ژاو گرٕ رسول خدا۔ بڑِ پایہِ ونان تا۔ صلی اللہ علیہ وسلم۔ نبی علیہ السلام یُتھُے اندر ژاو، نیبرٕ کنہِ گٔے صحابن ہٕنٛز جماعتھا جمع، یِتھ پٲٹھۍ أسۍ چھِ۔ گٔے نا جمع؟ جمع گٔژھِتھ لوگ یِمو پٔتمٮ۪ن پیغمبرن ہُنٛد تذکرٕ کرُن۔ اکھا ونان آدم چھُ صفی اللہ، ابراہیم چھُ، یِہوٚے یوت کیٛازِ وَنہِ؟ تۄہہِ چھُو نا یاد یہِ؟ ابراہیم چھُ، حضرت اسماعیل چھُ۔ وٕچھ یِتھ پٲٹھۍ یہِ اکھ لوگ وَنُن۔ یِتھے پٲٹھۍ کٔرِو کتھ سٲری۔ حضرت موسیٰ چھُ، حضرت عیسیٰ چھُ، حضرت نوح چھُ، نجی اللہ، یِمو پیغمبرو تمامن لٲگۍ یِمن امہِ حال عظمت بیان کرٕنۍ۔ اوتانۍ اوٚن چٲنۍ تہٕ میٲنۍ نبیَن تشریف صلی اللہ۔ حضورو پرُژھ، یارو، تُہۍ کیٛاہ کران؟ دوٚپُن، پٔتمٮ۪ن پیغمبرن ہٕنٛز عظمت، میٲنۍ نبیَن مونُکھ، اہن حظ صحیح، عظمت تِہنٛز میانہِ تالہِ پٮ۪ٹھ، مگر بہٕ چھُسا کم خۄدایَن بنوومُت؟ انا حبیب اللہ۔ بہٕ چھُس خۄداے سُنٛد۔ مےٚ باسان، تۄہہِ آیوٕ وۄنۍ آے نا، مگر وۄنۍ گوٚو لیٹ۔ أتھۍ پٮ۪ٹھ گژھِ یہِ آے آسُن۔ بہٕ چھُس خۄداے سُنٛد۔ یُتھُے نبی صٲبن یہِ ووٚن، یارن ووٚنُن اَتے، دوٚپنکھ، یارو، کانٛہہ دِیا مٲلِس ماجہِ ہٕنٛز گارنٹی، تِمو منٛز آسہِ نہٕ تُہنٛدِ مٲلۍ ماجہِ منٛز کٲنٛسہِ غلطی تہٕ گۄنہٕے کوٚرمُت۔ کُس اکھ آسہِ یُس یہِ کلام کرِ کہِ میون مول چھُ ٹھیٖک یا میٲنۍ موج چھِ ٹھیٖک؟ ہیٚکیٛاہ کانٛہہ ؤنِتھ؟ وۄنۍ دٔپِو تُہۍ، اہن حظ، کیٛازِ وَنہٕ نہٕ؟ مےٚ چھِ تِہنٛز لایف پتہ، سٹایل، باقٕے چیٖز، بایوگرافی سورُے پتہ، مگر ییٚمہِ ساتہٕ ژٕ زٮ۪نَے اوسُکھ، تَمہِ ساتہٕ چھےٚ پَے؟ ما چھے؟ یعنی اَتٮ۪ن گژھِ سارنٕے اِنسانَس زبان بنٛد۔ مگر یُتھُے یارن بوٗز، یارو بوٗز، میون نبی ووت واپس، دوٚپُن، میٛانیو یارو، تیٚلہِ بوزنٲیوٕ نا نبی پننہِ نسبٕچ عظمت، وَن حظ کیٛاہ؟ دوٚپُن، آدم سے لے کر میرے ابو عبداللہ تک، حوا سے لے کر میری امی آمنہ تک، جتنے پشتوں اور رحم مبارکوں میں میرا نور آیا، ان میں کبھی کسی نے کوئی بڑا گناہ کیا ہی نہیں ہے۔ اوے چھُ کٔمۍ تام ووٚنمُت، نوٗرِ پاکے اولینس بوہ لگے، جسمِ پاکے آخرینس۔ اللہ بیٚیہِ ووٚنُس نوٗرِ پاکے۔ جسمِ پاکے آخرینس۔ وۄنۍ چھا یُتھ نسب کٲنٛسہِ؟ بوٗزِو، اتہِ پٮ۪ٹھ ووٚننس واپس، وأكرم به من نسب طهر الله تعالى من سفاح الجاهلية، وأورد زين العراقي في مورد الهني وروى، حفظ الإله كرامة لمحمد، آباءه الأمجاد صونا لاسمه، تركوا السفاح فلم يصب عمار، من آدم وإلى أبي وأمي. سرى سرى نور النبوة في آثار غرهم البهية، في جبين عبد المطلب وعبد الله۔ یُکنُے چھوا؟ مگر یہِ بوٗزِو، نوٗرِ مُبارک روٗد مُنتقل گژھان اَکہِ پٮ۪ٹھ بیٚیِس، بیٚیہِ پٮ۪ٹھ بیٚیِس۔ گۄبیوٕ ما؟ گۄبُن چھُنہٕ۔ ییٚلہِ یہِ ووت عبدالمطلبس، عبدالمطلبس اوس نہٕ عبدالمطلب ناو۔ تاریخٕچ کتھ بوزناوو بہٕ۔ أمِس اوس عمر ناو۔ کیٛاہ؟ مگر ییٚلہِ یہِ پنٕنۍ پیٚترن مطلبن اوٚن مدیٖنہٕ پٮ۪ٹھ مکہ واپس، یُکنُے چھوا؟ یہِ مطلب اوس ہاشمس بوے۔ کٔمِس؟ عمر اوس ہاشمہٕ سُنٛد نیٚچوٗ۔ تُہۍ چھِو حظ ییٚتہِ سٲری؟ یہِ تٔرِو اَتٮ۪ن سمجھ یِتھَے پٲٹھۍ۔ یُتھُے یہِ اوٚنُکھ، یہِ اوٚنُکھ اوٗنٹس پٮ۪ٹھ، گُرِس پٮ۪ٹھ، واتنووُکھ مکہ۔ اَتہِ ژٔج سارنٕے کرٛٮ۪کھ نِکِن، مطلبن اوٚن غلام۔ مطلبن اوٚن۔ مگر یہِ ما اوس غلام؟ پتہٕ ؤنِو نا تُہۍ پانے سبحان اللہ بڑِ۔ یہِ ما اوس غلام کینٛہہ، بلکہِ یہِ بنیو نبی صٲبٕنۍ بٕڈِ بب۔ یُتھُے یہِ اوٚنُکھ، آواز گٔے عبدالمطلب، عبدالمطلب، مطلبن اوٚن غلام، مطلبن اوٚن غلام۔ ناو گوٚو مشہوٗر۔ تُہۍ چھِو حظ ییٚتہِ؟ ییٚتہِ چھُ کٲنٛسہِ عبدالرشید ناو؟ چھُس نا؟ أمِس اگر ؤنِو عبدالرشید وانی، ییٚتہِ چھُنہٕ کٲنٛسہِ یِوان، کُس عبدالرشید؟ اگر ؤنِو سا رَش ٹوٹھ چھا، رَش ٹوٹھ؟ صحیح چھا کِنہٕ نہ؟ اَتہِ چھِ یِوان، اَہَن حظ، فلٲنۍ، فلٲنۍ۔ آ، سُہ چھُ ییٚتہِ، سُہ چھُ ییٚتہِ روزان، فلٲنۍ جایہِ گژھِ۔ یہِ چھُ یِوان جلدی سمجھ۔ وۄنۍ گژھِ نہٕ یہِ آسٕنۍ یہِ حالت۔ اگر لقب وقب باقٕے چیٖز آسہِ، سُہ چھُ صحیح، مگر یِم گژھن نہٕ آسٕنۍ۔ مگر اَتھ چھِ یِوان آز اَمی سۭتۍ۔ تُہۍ گٔیوٕ مےٚ باسان ناراض۔ آ، یہِ ہن تھٲیِو یاد۔ یُتھُے یِمو یہِ عبدالمطلب، عبدالمطلب ناو گوٚو، یہِ دَریو۔ أمِس ییٚلہِ دَریو تہٕ أمِس منٛز ووت نوٗرِ نبی صلی اللہ علیہ۔ أمِس اوس نیٚچوٗ اَکَے۔ کٔژ؟ آ، نیٚچوٗ اوس اَکَے۔ أمۍ کیٛاہ سا کوٚر دُعا؟ دوٚپُن، بہٕ کِتھ پٲٹھۍ سنبھالہٕ آبِ زمزم، خانہ کعبہ، یہِ موٗرتی، یہِ سورُے حال۔ وۄنۍ کوٚرُن دُعا، دوٚپُن، خۄدایا، اگر مےٚ 10 نیٚچوۍ دِکھ۔ کٔژ؟ أسۍ چھِنہٕ کھوژان؟ اگر اکھ زاو تہٕ بس۔ اوٚتام ٲسۍ دَپان، ہم دو۔ وۄنۍ کَتہِ چھِ یہِ وَنان؟ وۄنۍ چھِ کٲشِرۍ وَنان، ایک کافی، دوسرے سے معافی۔ آ، دَپان، ییٚمۍ چھُ کَتہِ تام بوٗزمُت، نا؟ وۄنۍ چھِ وَنان، ایک کافی۔ بس، اکھ گوٚو کٲفی۔ دوٚپُن، اَتہِ نَے پوٚرنُے، ہتو تاوَن زدہ، ژےٚ چھِ یا پوٚرُن ژھانٛڈٕنۍ۔ عمر بن عبدالعزیزَس کٔتۍ نیٚچوۍ؟ مگر میٲنۍ نبیَن وَنہِ، سۄ خاتوٗن چھِ مےٚ پسنٛد، ییٚمِس زیادٕ بچہِ زٮ۪ن۔ مگر یہِ کتھ بوز، ژیر گوٚو۔ ییٚلہِ 10 بچہِ زایہِ، أمِس تہِ آسہِ واریاہ ووٚنمُت، وۄنۍ کیٛاہ کرٮ۪کھ، دِیہکھ کینٛہہ؟ ژٕ چھُکھ پانہٕ بیت المال منٛز وظیفہٕ رٹان تہٕ عیال پالان، وۄنۍ کتہِ انہِ ہا؟ مگر أمۍ دِژ نہٕ دُنیا دٲری، أمۍ دِژ نہٕ بجہِ بجہِ ڈگری، أمۍ کرنٲوِن انجینئرنگ، MBA، بدل کانٛہہ بلاے، نہ کرنٲوِن PhD، صرف دِژنکھ تقویٰ گُزٲری۔ بڑِ پایہِ وَن واللہ۔ ییٚلہِ پرہیزگٲری زیادٕ گٔے نا، اَتہِ پیٚیہِ ریاستس منٛز 10 گورنر ضروٗرت۔ 10 گورنرن متعلق آو یہِ تاکید کرنہٕ، تِمن منٛز گژھِ پرہیزگٲری زیادٕ آسٕنۍ۔ یُتھُے تمام مکس مدینس منٛز ژٲر کٔرٕکھ نا، وہاں عمر بن عبدالعزیز کے 10 بیٹے نکل گئے۔ عزیزو، اَتہِ چھَم دُنیا دٲری ژھانٛڈٕنۍ، بس ژٕ کر تس کُن اَمہِ حالہٕ رجوع۔ سُہ خۄدا چھُ کنہِ کرٛیمہِ کیٖلن تہِ غذا عطا۔ ژےٚ تہٕ مےٚ کیٛازِ پریشٲنی؟ وۄنۍ پیٚیہِ مےٚ اصل کتھ یاد، مگر بہٕ کرٕ تٔمۍ سۭتۍ دوٗر۔ وۄنۍ بوٗزِو یِہوٚے کتھ، سُہ ونہو بہٕ بدل کُنہِ دۄہ۔ عبدالمطلبس تہِ دِتۍ وۄنۍ خۄداین کٔژ بچہِ؟ مگر أمۍ کیٛاہ سا ہیوٚچھ؟ دوٚپنس، میانہِ رۄبا، اگر مےٚ 10 بچہِ دِکھ، اکھ کرن بہٕ۔ تُہۍ چھِو حظ یہِ؟ اکھ کرن بہٕ قۄربان، اتہِ کیٛاہ اَندِ وۄنۍ؟ مگر یُتھُے خۄداین یہِ دُعا قبوٗل کوٚر، یِمن نہٕ چھِ، تِمن کٔرتن اللہ تعالیٰ عطا۔ یُتھُے دُعا قبوٗل، یہِ اوس کُس تام مےٚ ونان، مےٚ تھوٚو بچن، بچہِ سٕنٛز ذمہٕ دٲری، اللہ تعالیٰ کٔرِن تٔمِس تہِ اولادِ صالح عطا۔ یُتھُے أمِس بچہِ دِتِکھ، کٔژ آیہِ وۄنۍ؟ کُتبِ سیرس منٛز چھُ ناو دۄنوٕنی ہُنٛد، مگر تذکر چھُ کٔژن ہُنٛد؟ پانٛژن ہُنٛد۔ حضرت عبداللہ، حضرت حمزہ، امیر حمزہ، حضرت عباس۔ کٔژ گٔے؟ زٕ ٲسۍ تِم یِمو نہٕ ایمان اوٚن کینٛہہ۔ علماء اہل سنہ والجماعت نزدیٖک، ییٚتہِ ما آسہِ تِہُنٛد ہُنٛد تہِ کانٛہہ یُس ابو طالب سٕنٛدِ ایمانُک قٲیِل چھِ، أسۍ چھِنہٕ۔ آ، البتہ أسۍ چھِ ادبن احترامن تٔمۍ سُنٛد ناو، تٔمۍ چھُ روٚچھمُت حضرت رسول کائنات۔ ابو طالب تہٕ بیٚیہِ ابو لہب، یِمو دۄیو اوٚن نہٕ ایمان۔ یِمن پانٛژن ہُنٛد تذکرٕ چھُ کُتبن منٛز زیادٕ، مگر ناو چھُ یِمن دۄنوٕنی۔ ییٚلہِ 10 بچہِ زاے، وۄنۍ کیٛاہ چھُ اکھ کرُن؟ اتہِ آسہٕ موٗرتی زٕ۔ بس بہٕ گژھٕ تیٚلہِ زیوٗٹھ اَمہِ سۭتۍ۔ نہ، تُہۍ گٔژھِو بور۔ کٔژ موٗرتی آسہٕ؟ یِمن ٲسۍ ونان اصاف تہٕ نائلہ۔ کیٛاہ ٲسِکھ ونان؟ أمِس اصاف تہٕ نائلہ اوس چاہہِ زمزمس پٮ۪ٹھ کنہِ کھڑا۔ یا چھو اصل ہسٹری ہٕنٛز کتھ، اَمہِ سۭتۍ روزِو سمجھ۔ أمِس اصاف تہٕ نائلس نِش اوس پٮ۪وان کانٛہہ تہِ چیٖز ذبح، یِمن نِش ٲس یِہوٚے کٲم۔ مگر یہِ زمزمس منٛز۔ سُہ اوسُکھ پتہٕ یِمو خوٗنہٕ سۭتۍ، کنیو سۭتۍ، تلوارو سۭتۍ پیوٚٹھمُت، تتہِ اوس نہٕ نیران پتہٕ آبا وابا۔ مگر تتھ تہِ کیٛاہ گوٚو پتہٕ، سُہ تہِ، سُہ ہن، اگر نہٕ مےٚ ٹایم آو، اگر آو، بہٕ ونہو۔ یُتھُے أمۍ دُعا کوٚر، أمِس یُتھُے وۄنۍ 10 بچہِ رۄبن دِتۍ، وۄنۍ کیٛاہ چھُ اکھ کرُن؟ نہ، بڑِ ؤنِو۔ تیٚلہِ ترِ مےٚ سمجھ، تُہۍ گٔے بیٚیہِ وُہ۔ کیٛاہ چھُ کرُن؟ یُتھُے قربان کرنہٕ خٲطرٕ چیٖرِ ترٛایہِ۔ گۄڈٕ وٕچھِو، یِمن کیُتھ دٮ۪ماغ اوس۔ یتھ چیٖرِ کُن بُتھ گژھِ ہا نا کٔمِس کُن؟ اصافس تہٕ نائلس کُن، یِمنٕے کنٮ۪ن کُن۔ یِم ٲسۍ دپان، أمۍ کوٚر یہِ قبوٗل۔ یہِ اوس دٮ۪ماغ تِمن ہُنٛد، اللہ تعالیٰ بچٲیِن تِمو لُکو تہٕ تِہنٛدِ شرٕ نِش تہِ۔ یہِ چھُ میٲنِس نبی صٲبٕنۍ چھٲتۍ، مےٚ باسان، تُہۍ چھِو حظ ییٚتہِ کِنہٕ نہ؟ کردار تہٕ گُفتار، ییٚمۍ تِتھٮ۪ن لُکن منٛز تہِ دیٖنِ اسلامُک چونٛگ روشن۔ اہن حظ، وٕچھ ژٕ، یِم کِتھۍ چھِ؟ یِم چھِ دپان، ییٚلہِ چیٖرِ ترٛاوو، پتہٕ ٲسۍ یِم نژناوان تتھ کمانہِ، یۄس أمِس کُن نیرِ، سۄے گوٚو قبوٗل گٔمٕژ۔ اتہِ یُتھُے یِمو چیٖرِ ترٛایہِ نا، جواب بوزو بہٕ بڑِ واللہ اگر تُہۍ سمجھ یی۔ یُتھُے دۄیو بچو ہُنٛد ناو گُمو، وہاں 10ویں بیٹے عبداللہ کا نام نکلا۔ عبداللہس منٛزٕے چھُنا نوٗرِ نبی، یہِ چھُوا؟ أمۍ سٕے چھُنا دُنیاہس حضوٗر اَنُن؟ وۄنۍ ییٚلہِ أمۍ سُنٛدُے ناو آو، یہِ کیٛاہ چھُ وۄنۍ کرُن؟ بڑِ پہن ؤنِو۔ یُتھُے وۄنۍ قۄربان کرنہٕ خٲطرٕ عبدالمطلبن عبداللہ اوٚن، أمۍ اوس دۄہوٕنی پننٮ۪ن نیٚچوٮ۪ن ونُن، أکِس نتہٕ أکِس چھُ گژھُن، اَمہِ خٲطرٕ چھُو تیار روزُن۔ یِمو تہِ اوس اقرار کوٚرمُت۔ ییٚلہِ عبداللہ سُنٛد ناو آو نا، سٲری مکٕکۍ مرد تہٕ زنان گٔے جمع۔ نہ، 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 بڑِ ؤنِو۔ جمع گٔژھِتھ ووٚنُکھ عبدالمطلب، خبردار چھُے، یہِ نہٕ عبداللہ شہیٖد کرہن یا ذبح کرہن۔ نہ حض، کیٛازِ؟ دوٚپُن، ایسا جوان مکہ میں کوئی نہیں۔ یِژھ خوٗبصوٗرتی چھَنہٕ کٲنٛسہِ، یُتھ رُت چھُنہٕ کٕہٕنۍ۔ مےٚ دوٚپ، ییٚمِس مول یوٗت رُت، تٔمۍ سُنٛد نیٚچوٗ کوتاہ رُت آسہِ۔ عزیزو، اوے کر بہٕ عرض، نبی کریم علیہ الصلوۃ والسلامن ہٕنٛدِس مٲلِس متعلق آمُت۔ دپان، یُتھُے أمۍ سُنٛد ناو درٛاو، مکہ گوٚو سورُے پریشان۔ یِمو کوٚر أتی لفظ کمو تام زِٹھیو۔ دوٚپُکھ، خاتوٗن اکھ چھِ دوٗرِ أکِس جایہِ روزان، أمِس ونو، أمِس خاتوٗن، یہِ چھِ زانان تارکن ہُنٛد علم۔ یِمن ونان چھِ the knowledge of ایسٹرانومرس، چھِنہ ونان؟ تارکن ہُنٛد علم زانان، أمۍ سٕے ونو، یِم گٔے سٲری أمۍ سٕے نِش۔ ییٚلہِ أمِس ووٚنُکھ، نسا کینٛژھا کر تہٕ عبداللہ گژھِ ہا نہٕ ذبح گژھُن، اَے زُو وندو، ژیر ما گوٚو؟ تیٚمہِ ساتہٕ ؤنۍزیو، عبداللہ گژھِ نہٕ ذبح گژھُن۔ یِمو ییٚلہِ یِژٕے کتھٕے یوت کٔر، دپان، یہِ خاتوٗن ؤژھ، دوٚپُن، مےٚ نِش چھُ اکھ تعبیٖر۔ نہ، لۄتے ووٚنوٕ۔ تُہۍ تھکرٲیِو پان، پتہٕ یی مےٚ دِل تسکیٖن۔ دوٚپنس، مےٚ نِش چھُ اکھ تعبیٖر۔ وَن حض کیٛاہ؟ دوٚپُن، 10 اوٗنٹ کٔرِو قۄربان۔ کٔژ؟ یہِ کتھ چھےٚ ژےٚ بوٗزمٕژ؟ نہ؟ تیٚلہِ کر بہٕ تفصیٖل، نتہٕ یِمہٕ ہا بہٕ سیوٚدُے واپس۔ 10 اوٗنٹ کر سا۔ یُتھُے 10 اوٗنٹ قۄربان کرنُک حُکُم آو، گۄڈٕ وٕچھ ذات تہِ کِژھ، یِمو دوٚپ، 10 کیٛاہ، اگر 1000 تہِ منٛگہِ، أسۍ کرو تِم تہِ قۄربان۔ مگر عبداللہ گژھِ نہٕ قۄربان گژھُن، عبداللہ گژھِ نہٕ ذبح گژھُن۔ یِمو ییٚلہِ 10 اوٗنٹ أنۍ مٲرِتھ، خوٗن بہووُکھ، اَمہِ پتہٕ کٔرٕکھ بیٚیہِ چیٖرِ۔ ضروٗری چھِ کرٕنۍ۔ ییٚلہِ چیٖرِ کرکھ، وہاں پھر عبداللہ کا نام آیا۔ ربس چھِ کیٛاہ تامَتھ ضروٗرت۔ یہِ نہٕ ناراض گٔژھِو۔ اللہ تعالیٰ چھُ کیٛاہ تامَتھ نٔنراوان۔ تُہۍ چھِوا یہِ؟ ییٚمِس نفرٕ سٕنٛز اعلانیہ مشہوٗریت چھِ کرٕنۍ، اللہ تعالیٰ کرِ یِتھَے پٲٹھۍ۔ 10 اوٗنٹ گٔے قۄربان، یِمو أنۍ بیٚیہِ 10۔ کٔژ گٔے؟ بیٚیہِ 10، بیٚیہِ 10، 50، 60، 70، 80، 90۔ ییٚلہِ 100 اوٗنٹ قۄربان گٔے نا، ون، ون بڑِ، ون بڑِ۔ مےٚ پیٚیہِ کتھ یاد، میانیو جوانو، ہُتہِ اوس پیغمبر حضرت اسماعیل علیہ السلام، نوٗرِ نبی اوسُس، اوے اوٚن جنتہٕ منٛز اکے دُم رۄبِ کایناتن تہٕ سُہ گوٚو قۄربان۔ ییٚتہِ چھِ میٲنِس نبی صٲبنِس مٲلۍ سٕنٛدِ خٲطرٕ 100 اوٗنٹ اننہٕ یِوان۔ ییٚلہِ قۄربان گٔے، یِمو کٔر بیٚیہِ چیٖرِ، اما أکِس پھیوٗر روے اوکُن اصافس نائلس کُن، اتی کوٚر یِمو تایہِ۔ یِمن آیہِ خبر دِنہٕ، جواب بوزو بہٕ بڑِ۔ عبداللہ کی جان بچ گئی، قرعہ اندازی میں اونٹ کا نام نکل گیا۔ ییٚلہِ اوٗنٹ سُنٛد ناو درٛاو، جب عبداللہ کی جان بچ گئی۔ قطبی سیر وٲلۍ لیکھان، دوٚپُن، یُتھُے آ 100 اوٗنٹ قۄربان گٔے، مگر حضرت عبدالمطلب شۄنٛگ آز راتس۔ تُہۍ چھِو حض یہِ؟ خوابس منٛز وُچھ أمۍ، دوٚپُن، بہٕ وُچھٕ ہا، بہٕ کرٕ ہا بیٚیہِ۔ أمۍ أنۍ بیٚیہِ 10 اوٗنٹ صُبحس، نِیَن قۄربان کٔرِتھ۔ کٔژ گٔے؟ 110۔ وُچھ، اگر پننہِ رۄپیہِ آسِوٕ، حساب یِیِو اَکے۔ اَمہِ پتہٕ ییٚلہِ بیٚیہِ 10 کٔرِن، پتہٕ أنِن بیٚیہِ 10۔ کٔژ گٔے؟ 120 اوٗنٹ گٔے قۄربان۔ عبداللہ کی جان بچی۔ ییٚلہِ عبداللہ وۄنۍ مشہوٗر گوٚو، ییٚتہِ چھِوا؟ تۄہہِ آیہِ نہٕ شاید کتھ سمجھ کینٛہہ۔ اگر یتھ گامس منٛز کانٛہہ MBBS چھُ کران، گرٕ چھا مُبارکس سٲری گژھان کِنہٕ نہ؟ بڑِ پہن ؤنِو، یہِ چھُ معموٗلی کتھ۔ ییٚمۍ سُنٛد زُو بچہِ۔ اچھا ٹھیٖک، اگر یتھ کۄلہِ منٛز کانٛہہ گژھِ، یۄس تۄہہِ نزدیٖک چھو، پتہٕ اگر سُہ کھالن تٔمِس، ون کۭتیاہ واتن؟ صحیح چھا یہِ نہ؟ مشہوٗر گوٚو، یُتھُے ناو مشہوٗر گوٚو، اتہِ وٕچھ خاتوٗنو، اتہِ وٕچھ کوریو، جوان لڑکیو، یِم چھنہٕ وۄنۍ أمِس نٮ۪برٕ دِوان نیرنہٕ۔ عبداللہ۔ توٚتام مانہوے نہٕ، یوٚتام نہٕ اَسہِ سۭتۍ نکاح کرکھ۔ عبداللہ، توٚتام ترٛاوہوتھ نہٕ، یوٚتام نہٕ اَسہِ سۭتۍ نکاح کرکھ۔ یِم چھِ وۄنۍ پتہٕ لاران۔ اکھ لڑکی چھِ سۄ تہِ، سۄ چھَنہٕ کمرٕ منٛزٕے نٮ۪بر دِوان نیرنہٕ۔ یُتھُے یہِ دروازٕ نٮ۪بر اوس نیران، سۄ ٲس کھڑا آسان، نہ حض مےٚ سۭتۍ کر نکاح، نہ حض مےٚ سۭتۍ کر نکاح۔ مےٚ چھِ کتھ بدل ونٕنۍ، نوٗر کپٲرۍ ووت؟ ییٚلہِ حضرت عبداللہ رضی اللہ عنہ بوٚڑ بوٚڑ گوٚو، جوان گوٚو، مٲلۍ تُل، دوٚپنس، "گوٚبرا، گژھ مدینہ۔" کوٚت؟ حضرت مدینہ کیازِ گژھ؟ دوٚپُن، تجارت خٲطرٕ۔ ییٚلہِ یہِ مدینہ درٛاو، مختصر بوٗزِو، اتہِ آو یہِ بوٚڑ بار مٲدانہ، أتھۍ چھُ بال، ییٚمہِ ساتہٕ یہِ لوٚگ بالس کھسنہِ، مکیو لُکو کٔرۍ 70 نفر جمع۔ کٔژ؟ یُس سُہ اعلان مشہوٗر گوٚو نا، اَمی سۭتۍ ؤژھ یہِ کتھ۔ دوٚپُکھ، ٲخٕر پیغمبر یی اِہِنٛدی مَرِ۔ اگر ٲخٕر پیغمبر اِہِنٛدِ مَرِ آو، اَسہِ کیٛاہ بَنہِ؟ یہِ ژھُنہِ دیٖن اَمہِ حالہٕ سون ختم کٔرِتھ، ادیان سٲنۍ، مذہب سون سورُے ختم کٔرِتھ۔ اَوَے آو حضرت عبداللہ رضی اللہ عنہس متعلق یہِ منصوٗبہٕ تیار کرنہٕ۔ 70 نفر کٔرِہُکھ جمع۔ کٔژ؟ کُنہِ تہِ جایہِ تُہۍ عبداللہ پرٛژھِو، تُہۍ نیٖزیون قتل کٔرِتھ۔ حضرت کیٛازِ؟ ییٚلہِ سُہ قتل گژھِ، نیٚچوٗ کپٲرۍ یِیہِ؟ مگر یِمن ٲس نہٕ شاید یہِ پتہ کینٛہہ، تۄہہِ لگہِ اَمہِ سۭتۍ مےٚ باسان ہٮ۪س ہیوٗ۔ اگر یِمن یہِ پتہ آسہِ ہا، تٔمِس خۄدایس چھُ تیوٗت طاقت، ییٚمۍ مٲلِس تہٕ ماجہِ بغٲرٕے دُنیاہس آدم اوٚن۔ آدم اوٚن نہٕ کِنہٕ؟ ییٚمۍ مٲلِس بغٲرٕے حضرت عیسیٰ علیہ السلام اوٚن۔ سُہ ہیٚکہِ ہا نہٕ نبیَس مٲلِس ماجہِ بغٲر أنِتھ؟ مگر تاجدارِ کائناتس دیُتُن مول تہِ موج تہِ۔ میانیو جوانو، بزرگو، یُتھُے نبی کریم علیہ الصلوۃ والسلام سُنٛد مول چھُ کھسان اتھ، أمِس آو جوانا جوانا برونٛہہ کُن۔ منٛزس ووت سیٚمنٛز اول مٲدانس، اما 70 نفر گٔے أنٛدۍ أنٛدۍ جمع، یِمن چھِ تلوار، اکھ پوشا 70۔ بڑِ ؤنِو، اوے موٗجوٗب چھُ عرض کرُن، تُہۍ روٗزِو بیدار۔ یِمو ییٚلہِ تلوار نیامیو منٛز نٮ۪بر نی کڑٕنۍ، یِم ہیٚیہِ ہن چلاوٕنۍ۔ مدیٖنُک اکھ کورِ مولا چھُ اتھ منظرس پننیو أچھو وٕچھان۔ یِہوٚے کورِ مول، تٔمِس چھُ ناو وہب بن منبہ۔ یُتھُے یہِ نزدیٖک ووت، یہِ چھُ وٕچھان، اما یِمو أنۍ تلوار کٔڑِتھ، یِم ہیٚین أمِس جوانس مارُن۔ أمِس جوان سٕنٛدِس مارنہٕ خٲطرٕ ییٚلہِ یِمو تلوار نٮ۪بر کڑِ، وہب بن منبہ ونان، رب سٕنٛدِ عظمتٕچ دٕرٕے، آسمان گٔے نوٗری مخلوق نازل، یِمو تُل عبداللہ اتھس کٮ۪تھ تھوٚد، 70 نفر کٔرِکھ أتنٕے قتل۔ ییٚلہِ وۄنۍ عبداللہ واپس ترٛووُکھ نا، یہِ کورِ مول آو نزدیٖک۔ یہِ کورِ مول آو دور تُجِن، دوٚپنس، "گوٚبرا، ناو کیٛاہ چھُے؟" دوٚپُن، "عبداللہ۔" "روزان کتہِ چھُکھ؟" دوٚپُن، "مکۃ المکرمہ۔" "مٲلِس کیٛاہ چھُے ناو؟" دوٚپُن، "عبدالمطلب۔" یُتُے چھُ ونُن، میانیو جوانو بزرگو، أمۍ کورِ مٲلۍ ووٚنُس، "گژھ خۄدایس حوال۔" مگر أنٛدٕرۍ پھُٹُس دِل تہٕ اتھٕ کٔڑِن نٮ۪بر۔ دوٚپُن، "کاش میانہِ رۄبا، یہِ لڑکہٕ گژھِ ہا میانہِ کورِ ہُنٛد خاندار بنُن۔" بڑِ ون، بڑِ ون محبتن والا۔ اہن حض، کیٛازِ؟ دوٚپُن، یِہوٚے چھُنہ سُہ لڑکہٕ یُس میانہِ کورِ قدر کرِ ہا۔ ہر کٲنٛسہِ کورِ مٲلِس چھُ یہِ تمنا آسان، میٲنۍ کوٗر گژھِ آباد گژھٕنۍ، رٕتِس کٲنٛسہِ قدر شناس لڑکس پیٚنۍ۔ اوے موٗجوٗب کوٚرُن دعا۔ مگر ییٚلہِ تُہۍ یہِ بوٗزِو، یہِ کٔمۍ سُنٛد مول؟ جواب بوز بہٕ بڑِ۔ اما وہب بن منبہ، ژےٚ کیٛاہ چھُے کورِ ناو تہٕ ژٕ کتہِ چھُکھ روزان؟ دوٚپُن، روزان چھُس مدینہ، ناو چھُم وہب بن منبہ، مگر مے گٔے کوٗر حضرت آمنہ۔ أتی پٮ۪ٹھ سوٗزُن قٲصد۔ قٲصد مینز شیٚش وول۔ شیٚش وول مینز مٔنٛزِم یور۔ تُہۍ چھِو حض یہِ؟ یِہوٚے سوٗزُن کوٚت؟ مدیٖنُک پانہٕ چھُ، گوٚو نا اورٕ یورٕ۔ مدیٖنُک چھُ یہِ پانہٕ، سوزُن کوٚت چھُ؟ یُتھُے مکۃ المکرمہ أمۍ نفر سوٗز، بس بہٕ کرٕ کنکلوٗڈ أتی تہٕ بہٕ یِمہٕ دوٚیمِس بندس کُن، ٲخری یِمن۔ یُتھُے أمۍ اَمہِ حالہٕ میانیو جوانو بزرگو اور نفر سوٗز، نفر سوٗزِتھ کیٛاہ حض کوٚرُکھ؟ دوٚپُن، اَتہِ گوٚو أمِس عبدالمطلبس سۭتۍ کلام۔ اکھ ہا سوٗزُم، زٕ سوٗزِم، ترٛےٚ سوٗزِم، ژور سوٗزِم، اما ژٔنٛدٕروار آے۔ کۄس؟ رجب المرجبُک چھُ رٮ۪تھ چلان۔ دپان آمنہ رضی اللہ عنہس تہٕ عبداللہ رضی اللہ عنہس گوٚو نکاح، میانیو بزرگو، میانیو جوانو۔ رٮ۪تھ اوس رجب، وار ٲس ژٔنٛدٕروار۔ ییٚلہِ نکاح گوٚو، ترٛیٚیہِ دۄہ آیکھ محبتٕکۍ حصہٕ۔ کٔژ؟ أتی چھِ ٲخٕر کتھ۔ بوموار گٔے، بۄدوار گٔے، برٛٮ۪سوار گٔے، برٛٮ۪سوارِ ہُنٛد اوس دۄہ، جمعہُک اوس شب، جمعہ کہِ شبے اوس حضرت، جمعہ الشبہ، مگر رجب المرجبُک اوس رٮ۪تھ چلان، جمعہُک اوس شب چلان، رجب المرجبُک اوس رٮ۪تھ چلان، برٛٮ۪سوار اوس دۄہ چلان۔ ییٚلہِ أمۍ نوٗرن قرار کوٚر آمنہ سٕنٛدِس شِکمہِ مبارکس اندر، اوے لیکھان چھُ امام برزنجی علیہ رحمہ، فی جبین عبد المطلب وابنه عبد الله۔ چانہِ عشقے میانہِ جانان گوس عاشق خانہ بخانہ، وانہِ لگنُے سانہِ مردانے گوس عاشق۔ نوٗرِ محمد زانہِ البابے، حورِ عینن سُے الکعبے، ژوٗرِ چھُم نے دوٗرِ عیانے گوس عاشق خانہ بخانہ، ژوٗرِ چھُم نے دوٗرِ عیانے گوس عاشق خانہ بخانہ، وانہِ لگنُے زانہِ مردانے گوس عاشق۔ نوٗر خلقن ملکن تہٕ حورن، پوٗرٕ گام پیوٚو صاحبِ طورن، ویوٗر تُلہے نوٗرِ یزدانے گوس عاشق۔ ونُس ویوٗر تُلہے نوٗرِ یزدانے گوس عاشق۔ 1,24,000 تِم سوٗزنَے خاصُل۔ چھِم ہٲدی راہِ سبحانے گوس عاشق۔ چھِم ہٲدی راہِ سبحانے گوس عاشق۔ چھُم اللہ ہو درمن، سُے خاموش، سُے در گفتن، سُے سِلہ، سُے سامانے گوس عاشق۔ سُے سِلہ، سُے سامانے۔ آو میٖرک فقیٖر طٲلب، گوس عشقُن مُشکُے غٲلب، پیوس مُرشِد صاحبِ زانے گوس عاشق خانہ بخانہ، پیوس مُرشِد صاحبِ زانے گوس عاشق۔ چانہِ عشقے میانہِ جانانے گوس عاشق خانہ بخانہ، وانہِ لگنُے زانہِ مردانے گوس عاشق خانہ بخانہ، وانہِ لگنُے زانہِ مردانے گوس عاشق۔ مولودِ پاکُک ترٛیٚیِم بند، یتھ منٛز نوٗرِ مُبارکُک تذکرٕ چھُ کران امام برزنجی علیہ الرحمہ۔ پرنا بہٕ ترٛیٚیِم؟ تُہۍ روٗزِو یُکنُے تھوڑا۔ از کٔر نہٕ مےٚ اَوٕ موٗجوٗب نعت خوانن کُن یہِ زیٖر کینٛہہ، تِکیٛازِ تیٚلہِ بڑِ یہِ مجلس واریاہ زیٖٹھ۔ ٹایم گوٚو زیادٕ۔ تہٕ کٔرِو یہِ ترٛیٚیِم بند سماعت، تہٕ پتہٕ کرو ژوٗرِم، تہٕ أسۍ کرو سلام پیش بحضوٗرِ سرورِ کائنات، فخرِ موجودات حضرت نبی اکرم صلی اللہ علیہ۔ بسم الله الرحمن الرحيم. ولما أراد الله تعالى إبراز حقيقة المحمدية صلى الله وإظهاره روحا وجسما بصورته ومعناه، نقله إلى مقره من صدفة آمنة الزارية، وخصها القريب المجيب بأن تكون أما لمصطفى. ونودي في السماوات والأرض بحملها لأنوار الذاتية، وصب كل صب لحبوب الصبا، وكسيت الأرض بعد طول جدبها من النبات حللا سندسية، وأينعت الثمار وأدنى الشجر للجاني جنى، ونطقت بحمله كل دابة لقريش بفصاح الألسن العربية، وخرت الأسرة والأصنام على الوجوه والأفواه، وتباشرت وحوش المشارق والمغارب ودوابها البحيرة، واحتست العوالم من السرور كأس حمية، وبشرت الجن بإظلال زمنه، وانتهكت الكهانة ورهبت الرهبانية، ولهج بخبره كل حبر خبير، وفي حلة أسنيتا، وأتيت أمه في المنام، فقيل لها: إنك قد حملت بسيد العالمين وخير البرية. أمۍ سٕے نوٗرس گوٚو اکھ رٮ۪تھ شِکمس منٛز۔ کوتاہ؟ یِم کتھٕ زٕ چھِ اتھ مُتعلق بوزٕنۍ۔ اگر کٲنٛسہِ لیٹ گوٚو، سُہ نیرِ خۄدایس حوالہٕ۔ مگر اگر کٲنٛسہِ چھُنہٕ لیٹ گوٚمُت کینٛہہ، سُہ تھایہِ تشریٖف۔ تاجدارِ کائناتن ہٕنٛدِس نوٗرس گوٚو اکھ رٮ۪تھ۔ کوتاہ؟ تشریٖف تھوو آمینان، ژٔنٛدٕروارِ ہٕنٛز چھِ راتھ چلان۔ امام قسطلانی علیہ رحمہ لیکھان، اما غنودگی گٔے طٲری۔ آمینہ ونان، مےٚ نِش گوٚو برونٛہہ کنہِ سفید ریش بُزرگا کھڑا۔ سفید چھُ عمامہٕ لٲگِتھ، سفید چھُ لباس لٲگِتھ۔ مےٚ ووٚنمس، تُہۍ کٕم؟ دوٚپُن، انا ابو البشر آدم علیہ السلام۔ مگر آمینہ ترٛےٚ کتھ ہٮ۪تھ آس یور۔ کٔژ؟ ان اللہ یقرئک السلام، خدا چھُے سلام سوزان۔ یِم زٕ ژورٕے یوت نہٕ کینٛہہ، بہٕ بوزٕ پٔتمٮ۪ن ہُنٛد، تِکیٛازِ یِم چھِ زٕ ترٛےٚ کتھٕ، أتھۍ سۭتی گژھِ اختتام انشاءاللہ۔ خدا چھُے سوزان سلامہِ پتہٕ ووٚننس، آمینہ، وۄنۍ چھے بشارت، انک قد حملت بسید العالمین وخیر البریہ۔ بوزان چھکھا، چٲنِس شِکمہِ نازس منٛز چھُ عالمیٖنن ہُنٛد سردار۔ دلبرو، دل قرارو، عالم کی سرکار، بہٕ ژےٚ نثارو، عالم کی تاجدار نوٗرا پٲدٕ کوٚرنکھ خلقِ عظیم جوٚر رحمت شاہ شمارو۔ شاہ سلیمان چاکر یوسف مصر اخذا، مگر کانٛہہ نہ چانہِ انہارو۔ کانٛہہ نہ چانہِ انہارو۔ سر بہٕ ترٛاوَے برس تل، پلہٕ بیمار جل، کر حض چانہِ اَکہِ دیٖدارو۔ چانہِ اَکہِ دیٖدارو۔ دلبرو، دل قرارو۔ سرکارے بہٕ ژےٚ نثارو۔ عزیزو بزرگو، آمینس ونکھ ترٛیٚیِم کتھ حضرت آدم علیہ السلام۔ دوٚپُن، فسمه إذا وضعته محمدا۔ آے آمینہ، ییٚلہِ یہِ زیٚیہِ نہ گژھِ پیٖرن، فقیٖرن، مولوین، محدثن، زانن والٮ۪ن، تیٚلہِ کیٛاہ حض کر؟ دوٚپُن، یہِ نہٕ ناو کرہس، اللہ نے اس کا نام وہیں سے ہی محمد رکھ دیا ہے۔ اوے ووٚن کٔمۍ تانۍ ناو احمد، تِمن چھُ بر افلاک، با محمد عالم زمینس منٛز۔ اللہ۔ وَن بڑِ پہن۔ مگر شاہدیٖنس مکہ مدیٖنس منٛز، عاشقن جلوٕ گر چھُ سیٖنس منٛز۔ اللہ۔ وسلم علیک یا۔ مولوٗدِ پاکُک ژوٗرِم تہٕ ٲخٕر بند، یُکنُے چھُوا؟ اتھ ژوٗرمِس بندس منٛز چھُ ولادتِ مبارکُک تذکرٕ کران امام برزنجی علیہ رحمہ۔ کیٛاہ لیکھان؟ دپان، ولما تم من حملہ شہران، ییٚلہِ نبی صٲبس وۄنۍ شکمہِ پاکس منٛز زٕ رٮ۪تھ گٔے۔ کٔژ؟ توفی بالمدینہ الشریف ابوہ عبداللہ، أمِس گُزریو مدینہ پاکس منٛز مول حضرت عبداللہ رضی اللہ۔ یہِ کتہِ گُزریو؟ اوے ونو بہٕ مدینٕچ اکھ اہم کتھ۔ دپان ییٚلہِ مول گُزریو، جگہ اوس مدینہ۔ ییٚلہِ موج گُزرے، جگہ اوس مدینہ۔ ییٚلہِ حضور 53 وُہٕرۍ وٲتۍ، رۄبن دوٚپنس، "ژٕ تہِ گژھ مدینہ۔" مگر ییٚلہِ نٮ۪بر درٛاو، ییٚلہِ یہِ حدیث ژھاران ژھاران گوس بہٕ، مےٚ باسان عمرہس تہٕ مےٚ لوٚب یہِ تتہِ أکِس ہوٹلس منٛز چھُ یہِ لیکھِتھ۔ مدینہ پاکس منٛز چھُ برونٛٹھ کنہِ ہوٹل، روضہ پاکس سیٚدِ سیوٚد، خبر تُہۍ ما ٲسِو توت ژامٕتۍ، لاسٹ گیٹ ہُمہِ سایڈُک، أتنٕے چھُ ہوٹل، أتھۍ ہوٹلس چھُ بٔڑ بار لیٚچھمٕژ تِمو اکھ، یہِ ہسا چھُ سُہ لٔکرِ ہُنٛد بنان، یِتھ پٲٹھۍ پینلِنگ ہُنٛد بنان، أتھۍ چھُ لیکھِتھ کھٔنِتھ یہِ حدیث مبارک۔ ییٚتہِ حتیٰ کہِ اَسہِ سۭتۍ اوس قبلہ داوودی صٲب تہِ، اللہ تعالیٰ پوشنٲیِن تٔمۍ سُنٛد سایہِ، تِم تہِ ٲسۍ، تٔمۍ تہِ اوس یہِ حدیث واریاہ لٹہِ ژھونڈمُت، مگر ییٚلہِ تٔمِس اتھ کُن نظر پیٚیہِ، واریاہس کالس پرٛاریو، پتہٕ ووٚنُن مےٚ، دوٚپُن، "آج مجھے بھی وہ حدیث ملی جس سے میں بہت دیر تک انتظار کرتا تھا۔" یِہوٚے چھُ سُہ حدیث۔ وٕچھ کیٛاہ، حضور ییٚلہِ مکہٕ منٛز نٮ۪بر درٛاے، کمہِ منٛز؟ اتی کٔڑِن پنٕنۍ دستہِ مبارک نٮ۪بر۔ دوٚپنس، "میانہِ رۄبا، بہٕ کوٚڑتھس تمہِ شہرٕ منٛز نٮ۪بر، یُس مےٚ ساروی کھۄتہٕ ٹوٹھ اوس۔" مگر ودان ودان چھُ نبی ونان، صلی اللہ علیہ، "بہٕ کوٚڑتھس تمہِ شہرٕ منٛز، یُس شہر مےٚ ساروی منٛز ٹوٹھ اوس۔ وۄنۍ چھُے پاس میونُے، یوٚت سوزِہم سُہ گژھِ آسُن ژےٚ ساروی شہرو منٛز ٹوٹھ۔" اوے چھِ لُکھ مکہٕ کھۄتہٕ زیادٕ پتہٕ کوٚت لاران؟ حج یِوان چھُ مدیٖنس منٛزٕے، ییٚتہِ چھِوا سٲری؟ اہن حظ، عرفات چھُ یتھ ہسا مکس منٛزٕے، حج یِوان چھُ مکس منٛزٕے، مِنا چھُ مکس منٛزٕے، آبِ زمزم چھُ مکس منٛزٕے، صفا تہٕ مروہ چھِ أتھۍ منٛزٕے، مقام ابراہیم چھُ مکس، سٲری چھِنہ أتی۔ مگر تمام حاجن چھُ دِلُک قرار یِوان کتہِ؟ یتھ ووٚن غلام حسن غمگیٖنن، وۄنۍ گوٚو نہٕ یِمن مولوی صٲبن مےٚ ژیر، نتہٕ ونہٕ ہا بہٕ۔ غلام حسن غمگیٖنن ووٚن، دوٚپُن، اتہِ چھُ بدر الدجا۔ کتہِ؟ نہ بڑِ ؤنِو۔ اتہِ چھُ نور الہدیٰ، اتہِ چھُ شمس الضحیٰ۔ أتھۍ مدیٖنس منٛز چھُ روزان خیر البشر۔ بس مدیٖنُک شہر، بس مدیٖنُک شہر۔ امی لیوٚکھ، دوٚپُن، فجرٕ وِزِ سیٖنہٕ شیلن چھُ بالکل صحیح۔ تۄہہِ ما چھو گوٚمُت کانٛہہ؟ اللہ تعالیٰ سوٗزنو بیٚیہِ۔ اگر کٲنٛسہِ یُن دسمبر کِس ٲخرس ہفتس، سُہ یی مےٚ نابکارس سۭتۍ، بہٕ ونس پتہٕ تتہِ چھا یِوان قرار کِنہٕ نہ۔ دپان، فجرٕ وِزِ سیٖنہٕ شیلن چھُ بالکل صحیح، ظہرٕ وِزِ سیٖنہٕ شیلن چھُ بالکل صحیح، عصرٕ وِزِ سیٖنہٕ شیلان بالکل صحیح، مگر مغربُک وقتنس اتہِ چھُ شیلان جگر، بس مدیٖنُک شہر۔ یِہے لائن چھِ مےٚ امہِ نعتٕچ کرٛیٚہن ماز ژٹان واللہ۔ دپان، از مدیٖنٕچ سمٕژ زن چھِ باسان نژان۔ امہِ مژِ ہُنٛد تذکرٕ آسہِ تۄہہِ بوٗزمُت، یہِ کھیٚیہِ مےٚ 2-5 منٹ، باقٕے ونہٕ نہٕ بہٕ کینٛہہ۔ مگر مٔژ ٲس یہِ، یہِ ٲس نبی صٲبس نِوان مدیٖنہ پاکس منٛز، ٲس یِوان أتنی دروازس پٮ۪ٹھ۔ حضوٗر اوس واز پران، یہِ ٲسٕس دپان، ہے، تَلہٕ حظ یوٗرۍ یہِ۔ حضرت کیٛازِ؟ دوٚپُن، تانۍ حظ چھُ اَسہِ ہوٚتام گژھُن۔ کتھ اوسُس نہٕ ونان، مگر پکناوان ٲسٕس۔ اوے ووٚن صدیق اکبرن، دوٚپُن، اکہِ دۄہ گوٚو مےٚ پانس دِلس یِتھے، مےٚ دوٚپُس، نبی، یہِ چھِ مٔژ، أمِس نہٕ دٮ۪ماغٕے، ژٕ کیٛازِ چھُکھ أمِس پتہٕ پتہٕ پکان یا رسول اللہ؟ چون وقت حظ چھُ قۭمتی۔ دپان، اورٕ ووٚتھ تاجدار ابو بکر، أمِس کُس چھُ مدیٖنس منٛز مےٚ بغٲر؟ ییٚلہِ نہٕ نبی بوزٮ۪س، پتہٕ کُس بوزٮ۪س؟ اوے لیکھان غلام حسن غمگیٖن أمۍ سُنٛد، دپان، درٕکھ کھٔژ حض یا رسول اللہ، یہِ چھے نژناوان سٲرسٕے۔ دپان، نہ، اگر اَسہِ ییٚتہِ کانٛہہ موت ووت اورٕ یورٕ کرِ، أسۍ چھِ سُہ مانان؟ مگر نبی کریم چھُ امام الانبیاء ٲسِتھ پتہٕ پتہٕ پکان أمسٕے، حتیٰ کہ مٔنٛز چھِ اکہِ دۄہ یِوان، منٛز وازس چھَس کڑان۔ صدیق اکبر دپان، بہٕ چھُس پتہٕ پکان، مگر تمام گلین ییٚلہِ حضوٗرس زانوے ناز تہِ آسن تھچمژ، کتھ چھنہٕ یہِ کِہیٖنۍ ونان۔ مگر مےٚ وُچھ نبی صٲبٕے لگوو پنُن یہِ روے مبارک بۄن، ہیٚنٛدیُن کنس نزدیٖک، سۄ کیٛاہ تام ونان تہٕ حضوٗرن ہٕنٛز چشمانہِ مبارک اوٚش ہاران۔ مےٚ دوٚپمس، آگہٕ میانہِ، از کیٛازِ ووٚدُتھ؟ دوٚپُن، یہِ چھےٚ ونان ابو بکر، وۄنۍ نہ ستاوے یا رسول اللہ، وۄنۍ حض چھُے مےٚ انتقال کرُن میانہِ تاجدارا۔ أتھۍ سٲرسٕے واقعس چھُ میون نبی بوزناوان۔ تہٕ یورٕ چھُ غلام حسن غمگیٖن لیکھان، دپان، از مدیٖنٕچ سۄ مٔژ زن چھِ باسان نژان، گُل بٔرِتھ آ حضوٗرن چھِ عرضا کران، مگر آ حضوٗر أمِس مَژِ پتہٕ پتہٕ پکان۔ کیازِ آ حضوٗرن خۄش کران مَژِ ہُنٛد مَژر، بس مدیٖنُک شہر۔ دۄن رٮ۪تن ہُنٛد ووت نبی تہٕ مول گُزریاو۔ امی لیکھن امام برزنجی، وكان قد اجتاز بأهوال بني عدي من الطائفة النجارية ومكث شهرا سقيما يعانون وسقما وشكوى۔ ٲخٕر کتھ تہٕ پتہٕ وۄتھو تھوٚد۔ یِہے کتھ چھِ سۄ۔ دوٚپُن، ولما تم من حمله 9 أشهر قمرية۔ ییٚلہِ 9 رٮ۪تھ گٔے برابر۔ کٔژ؟ بچہِ کٔژن رٮ۪تن منٛز چھُ آسان؟ شِکمہِ پاکس منٛز۔ 9 رٮ۪تھ گٔے مُکمل، آنس گوٚو کیٛاہ؟ دوٚپُن، وآن للزمان، وقتا ووت، أن ينجلي عنه الصدى، حضرت امت۔ اتٮ۪ن گٔے خاتوٗنس زٕ آیہِ، اوے چھُ لیکھان یہِ، وآن للزمان أن ينجلي عنه الصدى، حضرت أمته ليلة مولده آسية ومريم في نسوة من الحظيرة القدسية۔ مےٚ چھُ پتہ ژیر گوٚو، مگر یہِ اکھ کتھ چھُ تۄہہِ ضروٗری ولادتٕچ بوزٕنۍ۔ نبی کریم علیہ السلامن ہٕنٛز ییٚلہِ ولادت نزدیٖک آیہِ، کٔژ رٮ۪تھ گٔے مُکمل؟ آمنہ ونان، ژٔنٛدٕروار وٲژ۔ کۄس وار؟ یہِ چھُ ضروٗری یتھ کتھِ مولوٗد پاکس، تہٕ أتھۍ سۭتی کرو اختتام انشاءاللہ۔ ژٔنٛدٕروار آیہِ۔ اہن حض، پتہٕ کیٛاہ گوٚو؟ دوٚپُن، مےٚ نِش آیہِ خاتوٗنن ہٕنٛز جماعتھا۔ غنوٗدگی گٔے طٲری، تہجدُک چھُ وقت چلان، فجر چھُ امہِ پتہٕ نزدیٖک۔ اما خاتوٗنن ہٕنٛز جماعت آیہِ۔ مےٚ پرُژھ أکِس أکِس، تۄہہِ کیٛاہ ناو؟ اڑیو ووٚن، یِم آسہٕ پانٛژھ، اڑیو ووٚن، یِم آسہٕ زٕ۔ یِمو زٕ ووٚن، تِمو ووٚن، آسیہ تہٕ مریم آیہِ۔ یِمو پانٛژھ ووٚن، تِمو ووٚن، حوا، سارہ، ہاجرہ، آسیہ تہٕ مریم علیہن السلامو اوٚن تشریف۔ آمنہ ونان، چھت پیوٚو میٲنِس گرس زن ؤسۍ، درو دیوار پیٚیہِ ؤسۍ، آسمان آیہِ تمام تارک زوٗن ہٮ۪تھ، یِمو لوگ میٲنِس گرس أنٛدۍ أنٛدۍ چراگاہ کرُن۔ بڑِ پہن۔ وۄنۍ روٗزِو أکِس مِنٹس بیدار، وۄنۍ گوٚو اختتام۔ یُتھُے یِمو کوٚر یہِ تہٕ جنتہٕ پٮ۪ٹھ آیہِ حوٗرٕ، یِمو تہِ کوٚر استقبال پننہِ طرفہٕ۔ اما یِمو خاتوٗنو منٛز تُج کٔمۍ تام میٲنۍ یہِ قمیٖض مُبارک، جامے مُبارک تھوٚد، أنٛدٕرۍ ترٛووُن اَتھٕ، میٲنِس شِکمس لوگُن پھش دیُن۔ بیدار چھُ روزُن، کیازِ امہِ پتہٕ چھِ عظمت واجِنۍ کتھ۔ میٲنِس شِکمس لوگُن۔ اہن حض، امہِ پتہٕ کیٛاہ گوٚو؟ دوٚپُن، وأخذها المخاض۔ مےٚ وُچھ دۄدٕ پیالہٕ اتھس کٮ۪تھ، مگر دۄدٕ کھۄتہٕ وُچھُم سفید زیادٕ۔ ییٚلہِ یِمو میٲنِس دہانہِ پاکس منٛز ترٛوو نا، مےٚ باسیو ماچھِ کھۄتہٕ موٚدُر زیادٕ۔ لایا کہاں سے؟ دوٚپُن، جنت سے دودھ والی نہروں میں قطرہ قطرہ جمع کیا۔ ربن کوٚر بیان، وۄنۍ چھُو گژھنہٕ تہٕ گژھنُے۔ ولادت برونٛہہ گژھِ میٲنِس نبی صٲبٕنۍ موج یِہوٚے دۄد تناول کرٕنۍ۔ آمنہ ونان، مےٚ کھوٗل دہان، یِمو ترٛوو۔ یُتھُے یہِ بۄن بۄن لوگ وسُن، مشکاتس منٛز چھِ روایت، فخرج مني نور۔ یِہوٚے چھُ سُہ ٲخٕر کتھ۔ میانہِ شِکمہٕ پاکہٕ منٛز ییٚلہِ کٲنٛسہِ ماجہِ بچہِ زٮ۪وان، أمِس یِوان وننہٕ کوٗر زایی، أمِس یِوان وننہٕ نیٚچوٗ زاوٕے، یا what ever کیٛاہ تہِ زیٚیہِ، تَمیُک چھُس یِوان تذکرٕ کرنہٕ۔ مگر ییٚلہِ آمنہ زاو، أمۍ نہ ووٚن نہ نیٚچوُے تہٕ نہ کوٗرٕے، أمۍ ووٚن مےٚ زاو نوٗر۔ مگر آمنہ ونان، پرتو چھُس یوٗت، روشنی چھس ییٖژ، اہن حظ، لایٹ چھس ییٖژاہ تہٕ کۭژاہ۔ دوٚپُن، ادع لی قصور الشام، مکس منٛز روٗزِتھ چھس بہٕ 300 میٖل دوٗرِ نظر یلہٕ تراوان، مُلکہِ شامٕکۍ سٲری محلات چھِم نظرِ گژھان۔ اوے ونُس، نور والا آیا ہے نور لے کر، سارے عالم میں یہ دیکھو۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة۔ جب تلک یہ چاند تارے جھلملاتے جائیں گے، تب تلک جشن ولادت ہم مناتے۔ اگر پزی میلاد خٲطرٕ چھُ آمٕتۍ، تیٚلہِ وَنو سرکار کی آمد، دلدار کی آمد، آقا کی آمد، داتا کی آمد، مزمل کی آمد، مدثر کی آمد، یاسین کی آمد، طٰہٰ کی آمد، اول کی آمد، آخر کی آمد، ظاہر کی آمد، باطن کی آمد، اچھے کی آمد، سچے کی آمد، پیارے کی آمد، سب سے اچھے کی آمد، سب سے اچھے کی آمد۔ آمنہ ونان، یُتھُے یِمو یہِ امہِ حالت تولد یُتھُے گوٚو، أمۍ ترٛٲے پنٕنۍ دستہِ مبارک، بیٚیہِ ترٛٲیِن یِم پنٕنۍ گُٹنہٕ مبارک، پتہٕ ترٛووُن پنُن جبین مبارک، آتے آتے ہی رب کے دربار میں سجدہ کر دیا۔ اوے چھُ صوت الاولیاء تۄہہِ سارنٕے ٲخٕر پیغام دِوان، تۄہہِ تہِ مےٚ منٛز گژھِ نہٕ کانٛہہ بے نمٲز آسُن۔ یاد روٗدا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ أسۍ تہِ گژھو خۄداے سٕنٛدِ دربار سجدٕ ترٛاوَن والیو منٛز آسٕنۍ۔ کیٛازِ میٲنۍ نبیَن چھُ دُنیاہَس یِتھُے کیٛاہ کوٚرمُت؟ یَتھ کٔمۍ تام ووٚن، تھنہٕ پیووُن، سجدٕ ترٛووُن، دُعا منٛگان اوسُے رۄبَس، رحم کٔرۍزٮ۪م۔ از چھُ لالس حمد پٔرۍتو ذوالجلالس، حوٗرٕ پرٛارن استقبالس۔ آمنہ ونان، مےٚ نیوٗ گوشے مبارک نزدیٖک، اما مےٚ توٚگ پانے بوزُن، نبی چھُ گۄڈے ونان میٲنِس اُمتس کر مغفرت۔ وَن تہٕ وۄنۍ لاسٹٕچ کتھ، یُس نبی اسہِ زینہٕ وِزی ژھانڈِ، اسہِ کوتاہ پزِ تٔمۍ سُنٛد احسان مانُن، اسہِ کوتاہ پزِ تٔمۍ سٕنٛز ذِکر کرٕنۍ، اسہِ کوٗتاہ پزِ تٔمۍ سُنٛد چرچہٕ کرُن، اسہِ کۭژاہ پزِ تٔمۍ سٕنٛز اطاعت کرٕنۍ۔ اوے کٔرِنو اللہ تعالیٰ یتھ سٲرسٕے مجلس۔